نمسکار، تُہۍ چھِو وٕچھان وِتستا ہیرالڈ تہٕ the right news. The right conversation منٛز چھِ اَسہِ سۭتۍ کَتھ کرنہٕ خٲطرٕ آز آمٕتۍ سٲنۍ سٹوڈیو ڈاکٹر دلیپ پنڈتا جی، یِم زَن کمیونٹی ایکٹیوسٹ چھِ۔ ساروی کھۄتہٕ گۄڈٕ چھِ أسۍ تۄہہِ ویلکم کران پننِس سٹوڈیوَس منٛز، دلیپ جی۔ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ۔ أسۍ یژھو گۄڈٕ زانُن سٲنۍ درشکن خٲطرٕ کہِ تُہُنٛد بیس کیٛاہ اوس کٔشیٖرِ، تۄہہِ کَتہِ ٲسِو روزان؟ تہٕ یہِ چھُ بَڑٕ ضروٗری زانُن کہِ تُہٕنٛز پَتہٕ ایجوکیشن تہٕ پَتہٕ فٔردر یُس تۄہہِ کمیونٹی ایکٹیوسٹ بَنیوٕ، تَتھ بارَس منٛز تہِ تھوڑا۔ سٮ۪ٹھاہ شُکریہ روہت جی، میٲنۍ ٲیی تُہنٛزِ یتھ TNR چینلہِ۔ As far as کٔشیٖرِ، مےٚ چھِ جنم بھوٗمی رٲنۍ وور سرینگر، کرم بھوٗمی چھِ ورمُل۔ پوٚرمُت لیوٚکھمُت چھُ اَسہِ ورمُلہِ سینٹ جوسف سکوٗل، کالیج تہِ کوٚرمُت چھُ۔ پتہٕ مرا چھِ مےٚ ویٹنری ساینسس منٛز کٔرمٕژ گریجویشن تہٕ پوسٹ گریجویشن۔ بہٕ اوسُس جموں کشمیٖر سٹیٹ گورنمنٹس منٛز 7-8 ؤرین کٔر مےٚ نوکری۔ اِوٕن مایگریشنہِ وِزِ ژوٚلُس بہٕ تَتہِ پٮ۪ٹھ، درٛاس بہٕ مایگریشنہِ پٮ۪ٹھ۔ لوٗکھ چھِ تران وٕنکیٚنَس کٔشیٖرِ نوکری کرنہِ۔ مےٚ مرا ترٛٲو نوکری کٔشیٖرِ نٮ۪بر نیرنہٕ۔ اچھا۔ پتہٕ مرا کوٚر مےٚ انشورنس سیکٹر جوین۔ ٲخرس پٮ۪ٹھ گوٚوُس بہٕ insurance sector assistant general manager retire. جی، جی۔ أسۍ مرا یژھو زانُن کہِ وٕنکیٚن یُس تۄہہِ چھُو کمیونٹی منٛز پوٗرٕ نظر تھٲوِتھ کہِ حالات کیٛاہ چھِ وٕنکیٚن کمیونٹی منٛز چلان، کِم چیٖز چھِ گژھان، تہٕ یُس زَن وۄنۍ کرنٹ سینیریو، کرنٹ سچویشن چھِ کمیونٹی منٛز، تَتھ بارے منٛز کیٛاہ ؤنِو؟ وٕچھِو مرا، سٲنۍ کمیونٹی چھِ سٮ۪ٹھاہ تھٔز کمیونٹی۔ اَتھ چھِ واریاہ ہسٹری، اَتھ چھِ سٮ۪ٹھاہ تھٔدۍ ٹریڈِشنز، کلچر پَنُن چھُ اَسہِ، تہٕ ناو چھُ اَسہِ۔ وٕنکیٚنَس یُس یہِ اَکھ پہلوٗ چلان چھُ، یہِ چھُنہٕ تیوٗتاہ ٹھیٖک چلان کینٛہہ، مگر کمیونٹی چھِ کران اَصٕل پروگریس ایز اے ہول۔ رائٹ۔ وَتہٕ چھِ اَسہِ الگ الگ، گول چھُ اَسہِ کُنی، ترقی چھِ سپدان۔ رَژھ کھنٛڈ چھِ وۄنۍ اَسہِ کینٛہہ پَنٕنۍ کمیونٹی مسٲیِل۔ اکھ أکۍ سُنٛد چھُنہٕ ویان، اہنکار چھُ اَسہِ پننہِ جایہِ، یُس نہٕ اَسہِ برونٛٹھ اوس۔ رائٹ۔ سانہِ کمیونٹی دِتمٕتۍ چھِ ڈاکٹر، انجینئر، پروفیسر، اکیڈمِشن، تَمہِ کھۄتہٕ تھوٚد دِتمٕتۍ چھِ أمۍ سنت، بٔڑۍ بٔڑۍ سنت دِتمٕتۍ چھِ، بٔڑۍ بٔڑۍ مہان گُروٗ دِتمٕتۍ چھِ أمۍ کمیونٹی۔ وٕنکیٚنَس چھُ سُہ وقت تہٕ سُہ سٹیج، أسۍ چھِنہٕ ہٮ۪کان اکھ لیڈر پنُن دِتھ سماجس، تاکہِ گورنمنٹ یا ییٚتٮ۪تھ ییٚتہِ پاور چھُ، یِمن اَتھٮ۪ن پنُن اقتدار چھُ، تَتٮ۪تھ روزِ ہے سانہِ کمیونٹی ہُنٛد تہٕ مان۔ تُہنٛدِ وننُک مطلب چھُ کہِ وۄنۍ چھُنہٕ اَسہِ کانٛہہ تیُتھ سالِڈ لیڈر کمیونٹی کِہیٖنۍ یُس آسُن گژھِ۔ آ، یہِ مرا ؤنِو تُہۍ انگریزی پٲٹھۍ، لیڈرشپ کرائسس چھُ وٕنکیٚنس چلان۔ برونٛٹھ ٲسۍ نہٕ اَسہِ، اگرے مایگریشنہِ برونٛٹھ وٕچھو أسۍ، اَسہِ اوس یکجُت اَتھ معاملس منٛز، مانُن زانُن اوس، یُس تہِ کانٛہہ لیڈر بنان اوس یا ییٚمِس تہِ کانٛہہ لیڈر بناوان ٲسۍ، چاہے ویشنوی صٲب اوس، چاہے تِمن دۄہن اوس سیاستس منٛز ہُنڈو صٲب یا ٹِکو صٲب، مانان زانان ٲسۍ لوٗکھ۔ رائٹ۔ وۄنۍ گوٚو مانُن زانُن کم پہنتھ، ییٚمہِ کِنۍ گٔے اَسہِ یہِ لیڈرشپ کرائسس۔ اَمیُک کیٛاہ ریزن چھُ، وجوہات کیٛاہ چھِ کہِ لیڈرشپ کرائسس گٔے آز؟ تۄہہِ کیٛاہ چھُو باسان؟ مایگریشن گٔے، چھلہٕ چھگر گٔے، یِروٕنۍ ناو گٔے۔ تہٕ مایگریشنُک ساروی کھۄتہٕ بوٚڑ ٹیک چھُ سٲنۍ لیڈرشپ کرائسس۔ ینگر جنریشن گٔے اصل ایڈجسٹ، تِم گٔے شاید، اکھ انگریز کہاوت چھِ، بلیسنگ اِن ڈِسگایز۔ رائٹ۔ تِم روزہن بِچٲرۍ أتھۍ کٔشیٖرِ ہٕنٛدِس دٲیرس منٛز، یِروٕنۍ نایہِ منٛز۔ تِم وٲتۍ وٕنکیٚنس نٮ۪بر۔ ولایت چھِ واریاہ کٲشِر بٹلہٕ، بِلکُل۔ اصل اصل عہدن پٮ۪ٹھ، اصل اصل جایَن۔ یہِ چھُ مایگریشنہِ ہُنٛد بینِفٹ۔ سۭتی چھُ مایگریشنہِ ہُنٛد یۄس ڈِس ایڈوانٹیج چھِ، سۄ گٔے یہِ کہِ اَسہِ گٔے چھلہٕ چھگر، ییٚمہِ سۭتۍ أسۍ لیڈر ہیوٚک نہٕ اَسہِ کانٛہہ پٔتمٮ۪ن 35، 36 ؤرین پروجیکٹ کٔرِتھ، ییٚمِس گورنمنٹ یا سرکار تہِ کرِ ہے رِکگنایز، تہٕ سٲنۍ کمیونٹی ہٕنٛدۍ بٔڑۍ بٔڑۍ مسلہٕ گژھن حل۔ ڈاکٹر صٲب، اَسہِ ؤنۍ تو، یُس زَن سٲنۍ ینگر جنریشن چھِ، سۄ چھِ میکسِمم نٮ۪بر۔ تہٕ ییٚتہِ یُس بچیمٕتۍ چھِ، کینٛہہ نفر چھِ ییٚتہِ بچیمٕتۍ، تِم تہِ کوٗتاہ کرن وۄنۍ؟ تہٕ تۄہہِ کیٛاہ چھُو باسان کہِ یِمن سارنٕے کُنُے کرنٕچ چھا ضوٚرتھ کہِ یُس زَن سٲنۍ بٔڑۍ بُزرگ چھِ، سیٖنیر چھِ، آرگنایزیشن رن کران، تِمن تہِ پزِ یِمن اتھواس کرُن یِمن ینگ بچن سۭتۍ؟ بِلکُل، سٮ۪ٹھاہ درست سوال چھُ تُہُنٛد۔ یہِ چھُ بڑٕ اِمپاٹنٹ وٕنکیٚنس سانہِ کمیونٹی۔ بہٕ تہِ مرا چھُس پرٛٮ۪تھ کٲنٛسہِ، پرٛٮ۪تھ کُنہِ جایہِ ییٚتٮ۪تھ مےٚ موقعہٕ میلان چھُ، بہٕ چھُس وٕنکیٚس أکسٕے چیٖزس کران فوکس۔ سٲنۍ ینگر جنریشن، یۄس یہِ لۄکٕٹ جنریشن چھِ، یہِ گژھِ کُنہِ طریٖقہٕ گژھٕنۍ اِنوالو سٲنِس کلچرس، سٲنِس ایتھاس، سٲنِس ٹریڈِشنس منٛز۔ تُہۍ اگرے وٕچھِو، یہِ لۄکُٹ لڑکہٕ چھُ آسان یا فونس سۭتۍ یا لیپ ٹاپس سۭتۍ۔ مٲلِس ماجہِ چھُ یہِ کران سَمکھنہٕ وِزٮ۪ن ہاے تہٕ نیرنہٕ وِزٮ۪ن باے۔ بِلکُل۔ اَمہِ علاوٕ چھُنہٕ کران یہِ فیملی ویلیوٗز، کوٚمنِٹی ویلیوٗز چھِنہٕ أمِس کِہیٖنۍ۔ آ، یِم ڈِجِٹل ایڈوانٹیج چھِ، أمِس چھُ شلوک، پاٹھ، کَمہِ دۄہَن کُس فنکشن چھُ، تہِ چھُ أمِس پتہ۔ رائٹ۔ مگر تَتھ منٛز کیٛاہ چھِ سٲنۍ ٹریڈِشنز ایکچُوَل، تِہِنٛدۍ ویلیوٗز کیٛاہ چھِ، تۄہہِ چھَنہٕ أمِس پتہ۔ سانٮ۪ن بُزرگن تہٕ اَسہِ چھِ یہِ ذِمہٕ وٲری، بحیثیت کوٚمنِٹی، بحیثیت قوم برونٛٹھ پکناونہٕ خٲطرٕ یِم لۄکٕٹۍ جنریشن اِنوالو کرٕنۍ، اِنوالوٕے یٲتۍ نہٕ، اینکریج کرٕنۍ۔ یِمن چھُ کُنہِ طریٖقہٕ سٲنۍ یِم کوٚمنِٹی ہٕنٛدۍ ویلیوٗز چھِ، بِلکُل۔ Right from family value to community value، یِم مطلب چھِ یِمن اِنکلکیٹ کرٕنۍ، یِم چھِ یِمن تیُتھ تام پٲٹھۍ دٮ۪ماغس منٛز ژانٕنۍ، تاکہِ سٲنۍ قوم تہِ روزِ آیندٕ خٲطرٕ زِندٕ۔ مےٚ ؤنۍ تو ڈاکٹر صٲب، تۄہہِ کیٛاہ چھُو باسان کہِ گورمٮ۪نٛٹ چھا سیٖریَس وٕنکیٚن، سینٹرل گورمٮ۪نٛٹ یا سٹیٹ گورمٮ۪نٛٹ، بٹن واپس تارنہٕ خٲطرٕ چھا تِمن سیٖریَسنٮ۪س یُس، کیٛازِکہِ ییٖتیٛاہ ؤری گٔے تہٕ یہِ کوسچن چھُ ہر کانٛہہ پرٛژھان، ہے واپسی کر گژھِ، واپسی کر گژھِ؟ چھُوا تۄہہِ باسان کہِ گورمٮ۪نٛٹ چھُ تَتھ لیولَس پٮ۪ٹھ سیٖریَس واپسی؟ یہِ ما چھُ اکھ سُہ سوال یَتھ پرٛٮ۪تھ کانٛہہ کٲشُر بچہٕ چھُ دِوان جواب، مگر یہِ چھُنہٕ سونٛچان سُہ، یہِ کیٛاہ وجہ گٔے، اَتھ 36 ؤری گٔے اَسہِ یہِ بوزان۔ بِلکُل۔ گورمٮ۪نٛٹ سۄ چھُ سیٖریَس، کوٚمنِٹی چھِ سیٖریَس، کٔشیٖرِ چھُ تَرُن، وغٲرٕ پغٲرٕ۔ یہِ چھُ ٹھیٖک کَتھ۔ سیٖریَسنٮ۪س چھَنہٕ گورمٮ۪نٛٹَس، سیٖریَسنٮ۪س چھَنہٕ کوٚمنِٹی، سیٖریَسنٮ۪س چھَنہٕ تَتہِ کٮ۪ن لوٗکَن۔ اگرے یِم سیٖریَس آسہٕ ہن، تہٕ وُنِس تام آسہٕ ہو أسۍ کٔشیٖرِ تٔرمٕتۍ۔ اَکھ، مےٚ چھِ سۭتی وَنٕنۍ دوٚیِم کَتھ۔ کٔشیٖرِ تَرُن ایز اے ٹوٗرِسٹ، رٮ۪تہٕ کالہِ اکھ زٕ رٮ۪تھ گُزارٕنۍ، پَتہٕ یُن واپَس، یہِ چھَنہٕ بٔڑ کَتھ۔ تَتہِ بَسُن، تَتہِ روزُن، یہِ چھِ اَکھ بٔڑ کَتھ۔ تَمہِ روزنہٕ، تَمہِ بَسنہٕ خٲطرٕ گژھن آسٕنۍ وجوٗہات۔ بِلکُل۔ اگرے تُہۍ ؤنِو مےٚ، تُہۍ ؤنِو، ژٕ گژھ سا وٕنکیٚنَس کٔشیٖرِ۔ گۄڈٕنیتھٕے کَتٮ۪تھ بیٚہمہٕ بہٕ تَتہِ، یہِ تہِ چھُ اَکھ سوال۔ وۄنۍ زَن دی مےٚ سرکار سُہ۔ پَتہٕ یوٚتام نہٕ مےٚ تَتہِ لوکَل کوٚمنِٹی ہُنٛد سپورٹ آسہِ، مےٚ ما آسہِ دۄد ضوٚرَتھ، مےٚ چھُ سیُن ضوٚرَتھ، مےٚ چھِ سبزی ضوٚرَتھ، زِندگی ہٕنٛدۍ عام مسٲیِل۔ رائٹ۔ یوٚتام نہٕ مےٚ سۄ کوٚمنِٹی کَرِ تَتِچ سپورٹ، توٚتام ہٮ۪کہٕ نہٕ بہٕ تہِ زِندٕ روٗزِتھ۔ یہِ گوٚو دوٚیِم۔ ترٛیٚیِم گوٚو، وۄنۍ کَرٕ بہٕ ذاتَس پنٛنِس سوال۔ بہٕ تَرٕ کٔشیٖرِ، بہٕ کَمہِ خٲطرٕ؟ اوزکہٕ چھُنہٕ مےٚ تَتہِ کِہیٖنۍ، بہٕ ہٮ۪کہٕ نہٕ تَتہِ کانٛہہ نوکری کَمٲوِتھ کِہیٖنۍ۔ گوٚو، مےٚ تہِ چھُنہٕ کانٛہہ ریٖزن، مےٚ تہِ چھُ پننہِ جایہِ پَنُن ریٖزن بَناوُن۔ میٲنۍ لۄکٕٹ جنریشن اگر بہٕ تِمن وَنہٕ، آ بیٹا، آ جاؤ کشمیر میں سیٹل ہو جاؤ، سُہ چھُ کران نیٚبرٕ فارِنہِ اَصٕل نوکری۔ رائٹ۔ سُہ وَنہِ مےٚ پاپا یا سُہ وَنہِ مےٚ بُزرگا، بہٕ تَرٕ کٔشیٖرِ، بہٕ ترٛاوٕ اَصٕل نوکری نیٚبرٕ، بہٕ کیٛاہ کَرنہِ تَرٕ کٔشیٖرِ؟ گوٚو، ریٖزن تہِ گژھِ آسُن پننہِ جایہِ اَصٕل، تَتہِ کٮ۪ن لوٗکَن ہُنٛد تہِ گژھِ آسُن سپورٹ اَصٕل، بِلکُل۔ گورمٮ۪نٛٹ تہِ گژھِ دیُن پریکٹیکل اِنِشیٹِو۔ یہِ چھُ اکھ کمپلیکس سچویشن۔ سیاست دان چھِ سیاست کران، دۄہے چھِ دِوان نعرٕ، کٔشیٖر چھُ ترُن، کٔشیٖر تٔرِو سا۔ گوٚو پننہِ جایہِ، حقیٖقت چھِ زٔمیٖنی سترس پٮ۪ٹھ ڈِفرنٹ۔ دوٗرٕے پہن۔ ٹھیٖک چھُ۔ ڈاکٹر صٲب، یہِ ؤنۍ تو تُہۍ کہِ تُہۍ چھِوا پانہٕ کٔشیٖرِ تران زانٛہہ؟ اگر کر چھِو تُہۍ لاسٹ لیٹسٹ تٔرمٕتۍ کٔشیٖرِ؟ بہٕ وَنان چھُس تران، سۄے ووٚن نا مےٚ، بہٕ چھُس تران بحیثیت وِزٹر۔ رٮ۪تہٕ کول چھُ، اَدٕ چاہے بہٕ گژھٕ ہا تُلمُل، چاہے بہٕ گژھٕ زیٖٹھیٲر، چاہے بہٕ کرٕ أتھۍ دوران چکر۔ سُہ گوٚو اکھ۔ بہٕ مارا اوسُس، مےٚ ٲس پٔتِم 4 ؤرین پوسٹنگ، بہٕ اوسُس جموں کشمیٖرس ہیڈ کران، جنرل انشورنس سیکٹرس۔ بِلکُل۔ بہٕ مارا اوسُس 2015 پٮ۪ٹھ 2019 تام لگ بگ تَتہِ جموں کشمیٖرس انشورنس کران ہیڈ۔ اس لیے اوسُس بہٕ تِمن 4 ؤرین، گوٚو لیٹسٹ 19 تام اوسُس بہٕ تٔتی لگ بگ۔ تہٕ زٔمیٖنی سترس پٮ۪ٹھ اوسُس بہٕ وابستہٕ۔ رائٹ۔ بہٕ اوسُس کران تَتہِ کٮ۪ن لوٗکن سۭتۍ تہِ ڈیٖل، کٲشرٮ۪ن بٹن سۭتۍ تہِ، یِمن تَتہِ پراپرٹی ٲس، یِمن تَتھ پراپرٹی نۄقصان اوس گژھان۔ حتی الامکان مارا کٔر مےٚ کوٗشِش کہِ تِمن گوٚژھ کُنہِ طریٖقہٕ میانہِ دٔسۍ، رائٹ، فٲیدٕ واتُن۔ تہٕ تۄہہِ چھُوا باسان زٔمیٖنی سترس پٮ۪ٹھ کینٛہہ بدلاو آمُت؟ اگر أسۍ 2019، 2017 ییٚلہِ ہٹیو، تَمہِ پتہٕ وٕنیُک تام چھُ کینٛہہ بدلاو گوٚمُت آن گراؤنڈ؟ حقیٖقت مارا بدلاو چھُ آمُت، بدلاو چھُ واریاہ رٔنٛگۍ آمُت۔ صرف سیکورٹی رٔنٛگی یوت نہٕ، صرف ترقی رٔنٛگی یوت نہٕ، ذہنس منٛز تہِ چھُ واریاہ بدلاو آمُت۔ ذہنی بدلاو یُس ساروی کھۄتہٕ امپارٹنٹ، کٲشرِس مُسلمان بٲیِس یُس اکھ ذہنی بدلاو گوٚژھ نا یُن، سُہ ذہنی بدلاو مارا چھُ یِوان، تہٕ سُہ چھُ اکھ بٔڑ سگنل۔ یِم أسۍ وٕچھان چھِ ترقی، باقٕے چیٖز، سُہ چھُ گژھوُنُے۔ ترقی گٔے نہٕ صرف کٔشیٖرِ یوت، ترقی گٔے پرٛٮ۪تھ کُنہِ جایہِ۔ کُنہِ گٔے زیادٕ، کُنہِ گٔے کم۔ مگر یُس سُہ بدلاو چھُ وارٕ وارٕ یِوان، تَتہِ کِس سونٛچَس منٛز چھُ واریاہ بوٚڑ اِمپارٹنٹ۔ سیاست دان چھِ سیاست کٲم کران، سیٲسی بیدٲری تہِ گٔے، تہٕ مگر اہم چھِ تَتہِ کِس مُسلمان بٲیِس ذہنَس منٛز آو بدلاو وارٕ وارٕ۔ سُہ چھُ اِمپارٹنٹ، سُہ چھُ ضروٗری چیٖز۔ تہٕ اگر ڈاکٹر صٲب، پگاہ گژھِ، کُنہِ دۄہ تہِ گژھِ یہِ اناؤنس کہِ واپسی چھِ گژھٕنۍ، کیٛاہ تۄہہِ تُلوا پنٕنۍ بیگ تہٕ تۄہہِ تہِ گٔژھِو واپس کٔشیٖرِ؟ سُے سوال اکھ بوٚڑ پیچیدٕ سوال۔ گۄڈٕنیتھٕے بہٕ چھُس پننِس دِلس، پننِس دٮ۪ماغس، بہٕ گژھٕ کٔشیٖرِ واپس، مےٚ چھِ اٹیچمنٹ، یہِ چھُ اکھ اِموشنل اٹیچمنٹ، یہِ چھُ اکھ سینٹِمنٹل اٹیچمنٹ۔ پٔرپز چھُنہٕ مےٚ کلیئر وُنہِ تہِ ماینڈس منٛز، اگرے بہٕ گژھٕ کٔشیٖرِ، بہٕ کیٛاہ کرنہِ گژھٕ؟ آ، دھرمستل چھُ تتٮ۪تھ، پنُن گرٕ چھُم تتٮ۪تھ، اٹیچمنٹ چھم، اِموشن تہِ چھُ ٹھیٖک اکھ ویلیو۔ امہِ سۭتۍ گوٚو نہٕ کہِ بہٕ روزٕ برابر ؤری کِس ؤریَس تتہِ، یوٚتام نہٕ مےٚ ریٖزن آف لِوِنٛگ روزِ تتہِ، یوٚتام نہٕ مےٚ کانٛہہ مجبوٗری یا یوٚتام نہٕ کانٛہہ کارن آسہِ تتہِ روزُن۔ روزِ ہمیشہِ اکھ بوٚڑ سوال مےٚ خٲطرٕ۔ تہٕ ٲخرس منٛز یژھو زانُن کہِ اگر تۄہہِ موقعہٕ میلیو گورنمنٹ طرفہٕ یہِ وننس کہِ ؤنِو سا تۄہہِ کہِ بیسٹ وے کیٛاہ چھُ پاسِبِلٹی واپسی ہُنٛد، تہٕ کیٛاہ روڈ میپ آسیو تُہُنٛد عام کشمیٖری پنڈتن واپس تارنہٕ؟ واریاہ مارا، واریاہ، وٕچھِو، واریاہ عٲلِم چھِ سانہِ کومنِٹی منٛز، ذہنی طور پر تہِ پریکٹِکلی زٔمیٖنی سطحس پٮ۪ٹھ۔ پرٛٮ۪تھ کانٛہہ چھُ پنُن پنُن اکھ اصل روڈ میپ۔ یہِ چھُنہٕ کینٛہہ اصل روڈ میپ چھُنہٕ۔ مگر سوال چھُ تِمن تمام روڈ میپن گوٚژھ گژھُن یکجہتی۔ تِم گٔژھۍ روزٕنۍ کویِنسایڈ گژھٕنۍ، پتہٕ یُس بیسٹ تَمہِ اندر روڈ میپ یِیہِ، سُہ گوٚژھ گورنمنٹ کرُن اپناوُن۔ دۄنوٕنی جاین چھِ رَس کٕنٕنۍ چلان پرابلم یا سیاست۔ گورنمنٹ چھُ یہِ اَکہِ اینگلہٕ وٕچھان، تِم چھِ یَژھان اَسہِ گژھِ پَنٕنۍ نمبر میلٕنۍ، أسۍ گژھِ وَنُن سا یَتھ گورنمنٹَس، یَتھ حکوٗمتَس منٛز گٔے یہِ کٲم۔ پنڈت صٲب تہِ چھِ لگان پننہِ جایہِ سیاست کرنہِ، بٕے نتہٕ بٕے گوٚژھُس بنُن لیڈر تہٕ میونُے گوٚژھ گژھُن واہ واہ، بٕے گوٚژھ گژھُن، میں گوٚژھ گژھُن۔ رائٹ۔ یِم چھِ واریاہ پیچیدٕ پہلو، مگر کوٗشِش چھِ کران سٲری پننہِ۔ پننہِ پننہِ جایہِ چھِ کوٗشِش کران۔ تُہُنٛد اکھ میسیج اینڈس پٮ۪ٹھ سماجس خٲطرٕ کیٛاہ؟ بہٕ چھُس وَنان کٲشُر بَٹہٕ۔ بہٕ ہٮ۪کہٕ نہٕ کانٛہہ میسیج دِتھ، کیٛازِ مےٚ چھُنہٕ تیوٗتاہ بوٚڑ کانٛہہ رُتبہٕ یا عہدٕ۔ بہٕ ہٮ۪کہٕ صرف گُزٲرِش کٔرِتھ۔ گُزٲرِش ما روزِ مےٚ ہمیشہِ اکھ چیٖز کہِ اَسہِ پَزِ پَنُن اہنکار، اہم بالاتر تھٲوِتھ یکجہتی مُتعلق کٲم کَرٕنۍ۔ سون قوم چھُ برونٛٹھ پَکان، اَسہِ چھِ الگ الگ وَتہٕ۔ وَتھ تھاوو کُنی، اَسہِ چھِنہٕ کٲشِر پٲٹھۍ چھُ کَہَن رٲومٕژ گاو۔ گاو چھِ کُنی، مگر یہِ چھِ رٲومٕژ۔ یہِ اگرے أسۍ کُنی وَتھ کَرہو، کُنی رَز کَرہو، سون قوم چھُ برونٛٹھ پٔکِتھ، أسۍ پَکو اَمہِ کھۄتہٕ واریاہ برونٛٹھ۔ یِژٕے یٲژ مَرا چھِ میٲنۍ گُزٲرِش۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ڈاکٹر صٲب۔ مےٚ چھُ باسان کہِ مےٚ گٔے لگ بگ 5 ؤری گٔے مےٚ یَتھ فیٖلڈَس منٛز وۄنۍ اِنٹرویوز کران۔ I believe کہِ آزُک اِنٹرویو چھُ one of the best interviews my life، یَتھ منٛز ایکدم کرسپ آنسر ٲسۍ بِلکُل مہرا۔ تہٕ مےٚ چھُ باسان سٲنۍ وٕچھن وٲلۍ تہِ کرن یہِ بڑٕ پسند۔ ضروٗر کٔرۍزیو تُہۍ یہِ شیئر، کیازِکہِ بہٕ کرٕ بیٚیہِ گُزٲرِش ڈاکٹر صٲبس بیٚیہِ فردر یُن خٲطرٕ، کیازِکہِ ٹایم چھُ تھوڑا کم، اس لیے ضروٗر کرو یِمن سۭتۍ بیٚیہِ کتھ باتھ۔ وٕچھان ٲسۍزیو ویڈیو جرنلسٹ کاماکش روہت بٹ۔ دِیِو اجازت، نمسکار۔ نمسکار مہراج۔